اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، أسۍ ٲسۍ پران Transportation in Plants and Animals۔ اور آز مۄکلو اَسہِ یہِ چیپٹر۔ کینٛہہ پوینٹ چھِ اَتھ منٛز پَرٕنۍ، یَتھ منٛز تۄہہِ ٹرانسپورٹیشن پلانٹس، ٹرانسپورٹیشن اینِمٕلز۔ آز چھُ بیٛاکھ اَکھ ٹاپِک اَکھ پَرُن اَتھ، that is called heartbeat and pulse. Heartbeat and pulse. Page number 149، page number 14، تھٲیِو سا تُہۍ نظر۔ تۄہہِ پَرنو مےٚ اوترٕ، راتھ اوس مےٚ سِکِستھٕ کلاس، اوترٕ پَرنومُت تۄہہِ مےٚ بٕلڈ سٔرکیوٗلیشن، بٕلڈ ویسلز، یعنی سٔرکیوٗلیٹری سِسٹم پَرنومُت تۄہہِ مےٚ اوترٕ۔ راتھ اوس مےٚ کلاس کِہیٖنۍ، راتھ روٚٹ مےٚ سِکِستھٕ کلاس۔ آز چھُ تۄہہِ پَرُن heartbeat and pulse, heartbeat and pulse. In a child, the heart beats from 90 to 100 times in a minute. لۄکٹِس شُرِس چھِ کران ہارٹ بیٖٹ لوٚپ اینڈ دوٚپ۔ ہارٹ چھِ کران زٕ فنکشن، one is called لوٚپ اینڈ دوٚپ۔ أکِس مِنٹَس منٛز چھِ أکِس چایلڈَس 100 پھِرِ، 100 ٹایمٕز کران ہارٹ لوٚپ دوٚپ۔ تَوَے چھِ وَنان، لۄکٹُس یُس ہارٹ آسان چھُ، یہِ چھُ آسان تھوڑا کران زیادٕ ہارٹ بیٖٹ۔ اگر أمِس بَڑِ کَرو کرٛیکھ، أمِس چھِ زیادٕ کران یہِ۔ یوٗتاہ ہارٹ کَرِ پمپ کٲشِر پٲٹھۍ بٕلڈَس، یوٗتاہ چھُ رَگَن منٛز پَکان جلدی جلدی خوٗن۔ لوٚپ دوٚپ میٖنٕز، ییٚلہِ سُہ ہارٹ لوٚپ دوٚپ کَرِ، یوٗتاہ چھِ کَران پمپ بٕلڈ۔ تہٕ نارمل ہیوٗمن بیٖنگ یُس آسان چھُ، اَڈَلٹ ہارٹ یُس آسان چھُ، یہِ چھِ 70 to 72 times per minute کَران لوٚپ دوٚپ۔ گوٚو، لۄکٹٮ۪ن شُرٮ۪ن ہُنٛد ہارٹ چھُ زیادٕ وۄتھان as compared to the adult, as compared to the adult. شاباش۔ Heartbeat increases when you do some extra work such as running, cycling, or when you excited or under stress. دَپان، یُس یہِ ہارٹ بیٖٹ آسان چھُ، یُس یہِ لوٚپ دوٚپ فنکشن آسان چھُ ہارٹس، یہِ ہسا چھِ گژھان تَمہِ وقتہٕ اِنکریٖز، ییٚلہِ تُہۍ کُنہِ پھِرِ ٹٕکھ تُلِو، رننگ کٔرِو، یا سایکلنگ کٔرِو، سایکل چلٲیِو، یا اللہ تعالیٰ بچٲیِن، کانٛہہ سٹرٛٮ۪س آسہِ، کانٛہہ غم آسہِ گرس منٛز، پتہٕ چھُ تِتھ پٲٹھۍ ہارٹ کران زیادٕ لوٚپ دوٚپ، تٔمِس چھِ ہٮ۪کان پتہٕ دنٛد بِہِتھ، تٔمِس چھُ ہارٹ زیادٕ وۄتھان، تٔمِس چھِ پرابلم گژھان، سٹرٛٮ۪س یہِ آسان چھِ، پریشٲنی آسان، یا ایٚکسایٹمٮ۪نٛٹ، کُنہِ پھِرِ چھُ ایٚکسٹرا ہیپینٮ۪س آسان کُنہِ جایہِ گرس منٛز، یہِ چھُ گژھان واریاہ کانٛہہ سُہ کَتھ گژھان اچانک، أمِس چھُنہٕ مطلب بِلیٖوٕے آسان کہِ بہٕ ہسا گژھٕ، یہِ کٲم گژھِ ہے میٲنِس گامَس، یہِ خوشی یی ہے میٲنِس گرس منٛز۔ اچانک گوٚو، مثال کے طور پر، اکھ نفر اکھ چھُ، یہِ چھُ پریشان، نوکری دار آسان، یہِ لوٚگ اچانک، أمِس آو آرڈر، یہِ ووت فارم، یہِ گوٚو سِلیکٹ، أمِس چھِ گژھان واریاہ خوشی، اَتھ منٛز تہِ چھِ ہارٹ ریٹ زیادٕ وۄتھان، أمِس چھُ پتہٕ اوٚش یِوان۔ گوٚو، ہارٹ ریٹ سۭتۍ چھِ اِنکریٖز گژھان، ہارٹ بیٖٹ سۭتۍ چھِ اِنکریٖز گژھان when you doing the exercise such as running, cycling, or when you are excited or under stress. This can be felt as an increase in the thumping or throbbing of the heart. The heart shows regular contraction and relaxation. Heart چھُ نارمل پٲٹھۍ، یہِ چھُ کنٹریکٹ گژھان، رِلیکس گژھان، کنٹریکٹ گژھان، رِلیکس گژھان، کنٹریکٹ گژھان، رِلیکس گژھان، کنٹریکٹ گژھان، رِلیکس گژھان، یعنی لوٚپ تہٕ دوٚپ کران۔ یُس یہِ لوٚپ دوٚپ کران چھُ، that's called a heartbeat. This rhythmic contraction followed by expansion constitutes a heartbeat. شاباش۔ گوٚو، ہارٹ بیٖٹ آووٕ تۄہہِ سمجھ؟ The rhythmic contraction followed by expansion constitutes a heartbeat. The rhythmic contraction followed by expansion constitutes the heartbeat, or we can say the لوٚپ دوٚپ of a heart is called heartbeat. You have often seen that a physician holds your wrist and counts your heart دَپان تۄہہِ چھُ ہارٹ بیٖٹ، دَپان تۄہہِ سا آسیو وٕچھمُت، یُس یہِ فِزِشَن آسان چھُ، فِزِشَن میٖنٕز ڈاکٹر، یُس ڈاکٹر آسان چھُ، یہِ ہسا چھُ تُہُنٛد نٔر رَٹان، رِسٹ رَٹان۔ یُس یہِ نٔر آسان چھُ، یہِ چھُ نَرِ کران تھپھ، یہِ چھُ نَرِ کران تھپھ۔ پَتہٕ چھُ وٕچھان یہِ چون ہارٹ کٔژِ پھِرِ چھُ کران أکِس مِنٹَس منٛز لوٚپ دوٚپ۔ In fact, he is noting the pulse by feeling the measure of movement of blood through the artery of your wrist. Actually یُس آرٹری آسان چھُ، یُس آرٹری آسان چھُ، دَپان یہِ ہسا چھُ یِہوٚے رَٹان اَتھَس منٛز، یہِ چھُ وٕچھان اَتھ منٛز کوٗتاہ خوٗن پَکان چھُ، بٕلڈ فلو کوٗتاہ چھُ اَتھ منٛز۔ The heartbeat can also be measured by instrument called stethoscope. Doctors آسیو تۄہہِ وٕچھمُت، this is called stethoscope. وٕچھمُت چھا؟ اَتھ یُس یہِ سٹیتھوسکوپ آسان چھِ، دَپان کُنہِ پھِرِ سۭتۍ چھُ تہٕ ڈاکٹر کَران کٲم، یہِ ہسا چھِ مینان تُہٕنٛز heart rate with the help of an instrument. That instrument is called stethoscope. That instrument is called stethoscope. شاباش۔ A stethoscope is a device that amplifies the sound of a heartbeat and used to hear the heart and is used to hear the heartbeat in the chest. دَپان یُس سٹیتھوسکوپ چھُ سُہ اِنسٹرٛومٮ۪نٛٹ یُس سۭتۍ تۄہہِ مینیو sound of a heartbeat، یُس سۭتۍ تۄہہِ چیسٹَس منٛز گژھان چھِ، یہِ لوٚب دوٚب گژھان چھِ، by placing the chest piece of the stethoscope at the appropriate place. This is called chest piece، یُس سیٖنَس نِش یِوان لگاونہٕ۔ This is called ear piece، یُس ڈاکٹر آسان کَنَن منٛز۔ اووا سمجھ؟ یُس یہِ راڈ بیٛاکھ آسان چھِ، that is called tube. گوٚو stethoscope consists of three parts. A chest piece which is sensitive to heartbeats. یہِ ہسا چھُ سُہ چیٖز آسان یُس أسۍ ہارٹَس نِش لگاوان چھِ۔ اَمہِ پَتہٕ گوٚو ٹوٗ اِیر پیٖسز یُس أسۍ ساوُنٛڈ بوزان چھِ۔ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ ٹیوٗب آسان joining the chest piece and the، یُس دُشوَن چھِ آسان، تَتھ چھِ أسۍ وَنان سٹیتھوسکوپ۔ یہِ چھِ آسان ڈاکٹرَن، یہِ چھِ آسان، گوٚو سٹیتھوسکوپ گوٚو سُہ اِنسٹرٛومٮ۪نٛٹ یُس اَسہِ کیٛاہ چھِ مینان؟ یہِ ہسا چھِ اَسہِ ہارٹ بیٖٹ مینان۔ گوٚو تۄہہِ توٚروٕ فِکرِ ہارٹ بیٖٹ تہٕ پَلٕس کیٛاہ گٔے۔ اَمہِ پَتہٕ چھِ اَسہِ پَرُن کٲم، اَمہِ برونٛٹھ پَرناومو تۄہہِ بہٕ گۄڈٕ بٕلَڈ پرٛیشَر کیٛاہ گوٚو۔ بٕلَڈ پرٛیشَر، تَمہِ پَتہٕ پَرو أسۍ ایٚکسکرٛیٖشَن۔ بٕلَڈ پرٛیشَر چھِ یہِ کیٛاہ ہاوان؟ شاباش۔ The pumping heart produce a high pressure in your arteries. دَپان یُس یہِ ہارٹ کَران چھُ لوٚپ دوٚپ، یہِ ہسا چھُ پمپ کَران بٕلڈَس۔ یُس ہارٹ آسان چھُ، اَتھ چھِ أسۍ وَنان it is the pumping organ of our body. یہِ ہسا چھُ سٲنِس خوٗنَس کَران pump. The pumping heart produce a high pressure in our arteries. We call this blood pressure. أسۍ تہِ چھِ وَنان اَتھ blood. It rises if we do anything to make our heartbeat faster or if the arteries became narrower. دَپان، یہِ ہسا چھُ تِژھ پھِرِ گژھان بٕلَڈ پرٛیشَر اِنکرٛیٖز، یِژھ پھِرِ سانہِ آرٹری چھِ بَنان نیرو، یا یِژھ پھِرِ أسۍ کانٛہہ ٹٮ۪نشَن تہِ، ہارٹ، یہِ بٕلَڈ پرٛیشَر چھُ ٹٮ۪نشَن سۭتۍ تہِ گژھان، ٹٮ۪نشَن سۭتۍ تہِ گژھان۔ Constant high blood pressure is harmful. It puts a strain on your heart and makes it work harder. دَپان اگر بٕلَڈ پرٛیشَر کَنٹِنیوٗ روزِ، یہِ ہسا چھُ کَران کٲم، یہِ ہسا چھُ سٲنِس ہارٹَس ترٛاوان زیادٕ دَباو۔ کُنہِ پھِرِ چھِ گژھان کٲم، اگر زیادَے بٕلَڈ پرٛیشَر گوٚو، یعنی بٕلَڈَس گوٚو زیادٕ پرٛیشَر، اَتھ بٕلَڈ پرٛیشَر کیٛازِ تھوٚو ناو؟ یعنی بٕلَڈ تہِ چھُ آسان پرٛیشَر زیادٕ، یِم سٲنۍ آرٹریٖز آسان چھِ، یِم چھِ گژھان بٔرسٹ، پَتہٕ چھِ یِوان نستہِ کِنۍ خوٗن، ٲسہٕ کِنۍ خوٗن۔ کُنہِ پھِرِ چھِ اَکھ سایڈ، تَتھ چھِ وَنان سٹروک۔ اگر دٮ۪ماغَس کُن گژھِ، تَتھ چھِ وَنان، a stroke can leave somebody partly paralyzed and unable to speak. کُنہِ پھِرِ چھِ کَران کٲم، یُس یہِ سٹروک گژھان چھِ سٲنِس جسمَس منٛز، اللہ تعالیٰ بَچٲیِن، یہِ ہیٚکہِ اَکھ پان سون پیرالایز گٔژھِتھ، یا اَتھ منٛز ہیٚکہِ ڈیتھ تہِ گٔژھِتھ، اَتھ منٛز ہیٚکہِ ڈیتھ تہِ گٔژھِتھ۔ شاباش۔ یہِ اوس بٕلَڈ پرٛیشَر، یہِ اوس بٕلَڈ۔ اَمہِ پَتہٕ چھُو تۄہہِ پَرُن آز ایٚکسکرٛیٖشَن، بیٛاکھ اَکھ پویِنٛٹ اَکھ چھُ ایٚکسکرٛیٖشَن۔ وٕچھِو، ایٚکسکرٛیٖشَن گوٚو removal of waste products, removal of waste product. چوٗنٛکہِ واریاہ لِوِنٛگ آرگینِزمَن چھُ واریاہ جان آسان اَتھ سۭتۍ ایٚسوسیٹِڈ۔ ایٚکسکرٛیٖشَن گوٚو رِموٗ، پرٛٮ۪تھ کانٛہہ چھُ کَران ویسٹ رِموٗ پرٛوڈَکٹ، پرٛٮ۪تھ کانٛہہ چھُ کَران ویسٹ، مگر مُختٔلِف اینِمَلَن چھِ آسان مُختٔلِف organs for this excretion, for this excretion. تُہۍ تھٲیِو نظر ایٚکسکرٛیٖشَن کیٛاہ چھُ وَنان؟ Living organisms perform a number of activities. During these activities, a variety of waste products are formed or produced. دَپان ہیوٗمَن بیٖنٛگٕس یِم آسان چھِ، لِوِنٛگ آرگَنِزم یِم آسان چھِ، یِم ہسا چھِ واریاہ کٲم کَران، واریاہ ایٚگزَرسایز کَران۔ During these exercises, they produce a lot of waste products. They produce a lot of waste. اَتھ منٛز چھِ یہِ واریاہ ویسٹ پرٛوڈَکٹٕس پرٛوڈیوٗس کَران۔ For example, some of the food we eat is used by our bodies. The undigested food is a waste. دَپان أسۍ تہِ چھِ کانٛہہ غذا کھٮ۪وان، a part of it is used for giving energy. غذہُک کینٛہہ حصہٕ چھِ أسۍ کران استعمال ایٚنرجی حٲصِل کرنہٕ خٲطرٕ۔ کینٛہہ چھِ گژھان کٲم، یُس ایٚنرجی أسۍ حٲصِل کران چھِ، کینٛہہ چھِ بنان اَتھ منٛز ویسٹ پرٛوڈَکٹ۔ سٲرسٕے غذہَس یُس فُڈ آیٹم أسۍ کھٮ۪وان چھِ، اَتھ چھِ ایٚنرجی نیران کینٛہہ، بلکہِ چھِ کینٛہہ ویسٹ پرٛوڈَکٹٕس تہِ بنان۔ پرٛٮ۪تھ کُنہِ جایہِ یُس تہِ استعمال أسۍ کانٛہہ تہِ چیٖز کرو، تَتھ منٛز چھِ ویسٹ پرٛوڈَکٹٕس بنان۔ مثال کے طور پر، اگر أسۍ کپرٕ اَنو، کلوتھٕس اَنو پانَس خٲطرٕ، سورُے کلوتھ چھِنہٕ أسۍ پننہِ خٲطرٕ استعمال کران، نہ، تَتھ چھِ پٮ۪وان کَپٹَن کَرٕنۍ، گوٚو تَتھ تہِ چھِ ویسٹ پرٛوڈَکٹ نیران، تَتھ تہِ چھِ ویسٹ پرٛوڈَکٹ۔ أسۍ اَنو کَنہِ، مکانَس خٲطرٕ اَنو أسۍ کَنہِ، تَتھ تہِ نیران ویسٹ پرٛوڈَکٹ، تِم کَنہِ پھٔلۍ وَنہِ پھٔلۍ، these are called the waste۔ گوٚو پرٛٮ۪تھ کُنہِ چیٖزَس چھُ آسان ویسٹ، پرٛٮ۪تھ کُنہِ چیٖزَس چھُ آسان ویسٹ، سورُے چھِنہٕ أسۍ پننہِ خٲطرٕ استعمال کران۔ مثال کے طور پر اگر تُہۍ ریسپِریشن کٔرِو، during respiration, water, carbon dioxide and heat are produced as waste. ییٚلہِ ریسپِریشن کرو أسۍ، کٲشِر پٲٹھۍ break down of food گژھِ energy with the help of oxygen۔ اَتھ کیٛاہ چھِ؟ کاربن ڈاے آکسایڈ چھِ ٲسہٕ کِنۍ نیران، بیٚیہِ چھِ نیران واٹر، واٹر ویپٲرٕس چھِ، واٹر چھِ آسان سٲنِس ٲسَن منٛز، بیٚیہِ چھِ نیران ہیٖٹ، بیٚیہِ چھِ نیران۔ Urea is another waste, it comes out used. دَپان بیٛاکھ اَکھ ویسٹ اَکھ چھِ سٲنِس جسمَس منٛز نیران، تَتھ چھِ وَنان یوٗریا، دَپان یہِ ہسا گژھِ سانہِ جسمہٕ منٛز نٮ۪بر نیرُن۔ Some of the waste products like urea are very harmful and toxic. دَپان کینٛہہ ویسٹ پروڈکٹ چھِ سانہِ خٲطرٕ واریاہ ہارمفل تہٕ toxic. These must not be accumulated within the body. دَپان یِم گژھن نہٕ سٲنِس جسمس منٛز روزٕنۍ کِہیٖنۍ۔ Otherwise, accumulation of waste products may lead to health problems. دَپان اگر سۄ ایکومولیشن گٔے، اگر سۄ یِم ویسٹ پروڈکٹ سٲنِس جسمس منٛز روٗدۍ کنٹِنیو، یِم سۭتۍ چھِ اَسہِ ہارمفل، یِم سۭتۍ چھِ اَسہِ واریاہ نۄقصان دہ، یِم سۭتۍ چھِ اَسہِ واریاہ نۄقصان۔ Fortunately, each organ has، دَپان پرٛٮ۪تھ کانٛہہ قٕسمُک چھُ خۄدا صٲبُن تھوٚمُت یُتھ نِظام کہِ خۄدا صٲبُن چھُ پرٛٮ۪تھ کانٛہہ نِظام تھوٚمُت یُس یِم ویسٹ پروڈکٹس آسان، یِم نیران سٲنِس جسمہٕ منٛز نٮ۪بر۔ صُبحس پَرو in detail. These removal of waste products are called excretion. For excretion in humans, excretion in animals, مُختٔلِف اینِمل آسان چھِ، یہِ پَرو أسۍ اِنشاء اللہ صُبحس۔ آز گوٚو یُتُے۔ وما علینا الا البلاغ المبین۔